بنی اسرائیلس منٛز ٲس بستی اکھ، تتھ ٲسۍ ونان ایلہ۔ کیٛاہ ٲسِس ونان؟ کیٛاہ ٲسِس ونان؟ ایلہ۔ یِم ٲسۍ سٲری گاڈٕ کٲم کران، یِم ٲسۍ گاڈٕ ماران کۄلہِ منٛز، دٔریاوس منٛز ٲسۍ یِم گاڈٕ ماران۔ یِہنٛدِ معیشتُک سورُے دارومدار اوس گاڈن پٮ۪ٹھ۔ یِم ٲسۍ پنُن روزمرہ زندگی پکناوان أتھۍ کاروبارس پٮ۪ٹھ۔ یِم کیٛاہ ٲسۍ رٹان؟ گاڈٕ۔ قرآنِ مقدسس منٛز چھُ رۄب فرماوان، یِمن کُن سوٗز مےٚ پیغمبر، یِمن کوٚر مےٚ ہلکہٕ امتحان۔ پیغمبرن ووٚننکھ، رۄب چھُو فرماوان، تُہۍ رٔٹِو ہفتہٕ کِس ہفتس گاڈٕ، تُہۍ چھِو ہفتہٕ کِس ہفتس کار کران، کٔرِو۔ اللہ تعالیٰ چھُو دپان، اتھ منٛز چھُنہٕ اعتراض، مگر سوائے بٹوار، بٹوارِ دۄہ نسا رٔٹۍزیو گاڈٕ، باقٕے چھُو تۄہہِ ہفتس اجازت گاڈٕ رٹنس۔ وٕچھِو، بنی اسرائیل کِتھ پٲٹھۍ اوس حد نِش تجاوز کران۔ یِہوٚے تجاوز چھُ میٲنۍ جوانن کوٚرمُت از حد نِش۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، تِمو فرمو، "ان اللہ تعالی حد حدودا فلا تعتدوها وحرم اشیاء فلا تنتهكوها وسكت عن اشیاء رحمة لكم غیر نسیان فلا تبحثوا عنها۔" حدیثُک معنی ونہٕ بہٕ پتہٕ، گۄڈٕ بوزناو تُہۍ بہٕ یِہوٚے واقعہ۔ تِمو کوٚر حد نِش تجاوز، أسۍ تہِ چھِ حدو نٮ۪بر، حدٕ نٮ۪بر درٛاو۔ سون جوان درٛاو حدٕ نٮ۪بر۔ اور وٕچھان چھُو حظ نا لایف کیٛاہ چھَس بنیمٕژ؟ أمِس گٔے زندگی بنے ہیل أمِس سیوٚد۔ کیٛازِ یہِ چھُ حدٕ نٮ۪بر درٛامُت، یہِ درٛاو باؤنڈری۔ فریڈم کِس ناوس پٮ۪ٹھ درٛاے سٲنۍ کوٗر حدٕ نٮ۪بر۔ وٕچھِو زندگی کیٛاہ چھَس بنیمٕژ۔ سانہِ بچی تام چھُ وٕنکیٚس ڈرگس نِوان۔ زندگی گٔے تباہ سانٮ۪ن بچین۔ 40 ؤرۍ چھِ سانہِ بچی نکاح کرنہٕ خٲطرٕ چھُنہٕ تِمن سۭتۍ تیار۔ بچی درٛاے حدٕ نٮ۪بر۔ اللہ تعالیٰ ہن چھِ کینٛہہ حد مقرر کٔرمٕتۍ۔ نبی رحمتو فرمو، تِمو حدو نیٖرزیو نہٕ نٮ۪بر۔ میون جوان چھُ وٕنکیٚس ونان، أمِس زن دپو، ہے، یہِ جینز نا چھُنہٕ، یہِ نا چھُنہٕ سیوٗٹیبل ڈریس چانہِ خٲطرٕ۔ یہِ دپی، ژٕ کیٛاہ ونکھ؟ یہِ چھُ بہتریٖن ڈریس، بہٕ لاگہٕ۔ وۄنۍ اوس جینز لاگُن توتہِ سہل، آز چھِ یِم ژھیٚنمٕتی پلو لاگان اورے۔ نہ چھِ تِمن کوٚٹھ آسان کُنہِ، نہ چھِ تِمن نٔرۍ آسان کُنہِ۔ ہیٚرِ پٮ۪ٹھ بۄن تام چھُ أمۍ رۄپیَس 10,000 پینٹ آسان اوٚنمُت، تَتھ چھُ نٮ۪صفٕے آسان، نٮ۪صف چھُنہٕ کُنے، نٮ۪صف چھُنہٕ کُنے آسان۔ یہِ چھُ دَپان، ہے، یہِ گٔے آزٲدی، دیٖنَس منٛز چھَنہٕ ییٖژ تنٛگی کینٛہہ۔ کورِ دَپو، کَلَس پٮ۪ٹھ تھاو ڈُپٹہٕ، أمِس چھُ باسان، یہِ کیٛاہ ظُلُم؟ دَپان، یہِ گوٚو ظُلُم، بہٕ کیٛازِ تھاوٕ کَلَس پٮ۪ٹھ ڈُپٹہٕ؟ یہِ درٛاے حدٕ نٮ۪بر، یہِ میٛٲنۍ بیٚنہِ، میٛٲنۍ کوٗر درٛاے حدٕ نٮ۪بر، نتیٖجہٕ درٛاو، کوٗر گٔے کیٛاہ؟ کوٗر گٔے خراب۔ وٕچھِو پننٮ۪ن کورٮ۪ن ہٕنٛز حالت کیٛاہ چھِ۔ اجہِ چھِ آز سوشل میڈیاہس پٮ۪ٹھ نژان، اجہِ چھُ ولاگنگ کران، اجہِ چھِ ویڈیو بناوان، اجہِ چھِ مہرنٮ۪ن سۭتۍ مٲنٛزِ رٲژ منٛز آسان ڈلہٕ دِوان، اجہِ چھِ آسان گٮ۪وَن محفلن منٛز زیٖنت بنیمٕژ۔ تُہۍ وٕچھِو حالت کیٛاہ بنے سانٮ۪ن کورٮ۪ن۔ یِمن سۭتۍ چھُ رشتہٕ کرنہٕ خٲطرٕ تیار وۄنۍ، تیار۔ یِمو پھُٹرو حد۔ یِہوٚے حد پھُٹرو جوانن تہِ۔ أمۍ دوٚپ، مےٚ گژھِ فریڈم۔ فریڈم کِس ناوس پٮ۪ٹھ چوٚو أمۍ شراب تہِ، أمۍ کٔرۍ نشہٕ تہِ، أمۍ کٔرۍ ڈرگس تہِ۔ یہِ درٛاو فریڈم کِس ناوس پٮ۪ٹھ، آزٲدی ہٕنٛدِس ناوس پٮ۪ٹھ درٛاو یہِ اسلام کہِ دٲیرٕ منٛز یوٗت زیادٕ نٮ۪بر، أمِس چھَنہٕ وۄنۍ پَیی بہٕ کَتہِ۔ أمِس ترٛوو پنُن منزلٕے وۄنۍ، أمِس ترٛوو منزلٕے أمِس جوانس۔ یِمن ووٚن پیغمبرن، تُہۍ رٔٹِو ہفتہٕ کِس ہفتس گاڈٕ، رۄب چھُو ونان رٔٹِو، مگر بٹوار نہٕ۔ اللہ تعالیٰ ہن کوٚر امتحان۔ یِم چھِ بٹوار کۄلہِ کِنۍ پکان، دٔریاو کِنۍ پکان، بٹوار چھِ دٔریاوس گاڈٕ کھسان بنسبتہِ باقٕے دۄہ زیادٕ۔ یہِ کیٛاہ چھُ یِمن؟ یہِ چھِ آزمٲیش، یِہوٚے چھُ امتحان۔ یہِ چھُ امتحان۔ رۄب چھُ أکِس پٔہرس کران امتحان۔ اَسہِ ییٚلہِ خانٛدر گرِ آسان، پتہٕ زن دپو أسۍ لڑکس، یہِ ہا چھِ زندگی ہُنٛد اہم فٲصلہٕ آسان، یہِ ہا چھِ اہم مجلس آسان یہِ نکاح۔ کیٛاہ خبر دُبارٕ میلی ژےٚ موقعہٕ؟ ییٚتہِ چھُنہٕ دوٚیِم نکاح خاص کرنٕے کانٛہہ۔ اگر یہِ دوٚیِم نکاح کرِ کانٛہہ، تٔمِس کڑِ أٹۍ أٹۍ گۄڈٕ محلہٕ وٲلی۔ یہِ ہا چھِ اَکہِ لٹہِ یِوان زندگی منٛز موقعہٕ تقریباً تقریباً۔ یہِ خانٛدر گژھِ آسُن اسلٲمی، یہِ گوٚژھ اسلٲمی طریٖقہٕ مُطابق آسُن، شرعی طریٖقہٕ مُطابق آسُن۔ جوان چھُ دَپان، ہے، یہِ چھُ اکھ پٔہرا، ٹاسا گژھِ یہِ کَتہِ یی دُبارٕ؟ پتہٕ چھُ یہِ تہِ کران خانٛدرن پٮ۪ٹھ، یہِ نہٕ شوٗبہِ کینٛہہ۔ دَپان، ہے، یہِ چھُ اکھ پٔہرا آسان، أتھۍ پٔہرس چھُ امتحان آسان۔ رۄب چھُ أکِس پٔہرس کران امتحان۔ یِمن کوٚر رۄبن امتحان، بٹوارِ دۄہ چھِ گاڈٕ کھسان دٔریاوس زیادٕ۔ یِمو لٲگۍ وۄنۍ ہیٖلہٕ ژھانٛڈٕنۍ، بہانہٕ ژھانٛڈٕنۍ۔ وۄنۍ کیٛاہ؟ وۄنۍ کیٛاہ کرو أسۍ؟ وٕچھِو، ہیٖلہٕ ساز قوم کوٗتاہ اوس یہِ، حدٕ نِش کوٗتاہ ٲسۍ یِم تجاوُز کران، روگردٲنی کۭژاہ ٲسۍ یِم رۄب سٕنٛدٮ۪ن احکامن ہٕنٛز کران۔ یِم گٔے کینٛہن خام خیال عالمن نِش، یِم نہٕ پننِس علمس منٛز راسخ ٲسۍ۔ اوے ونیاو اسہِ بار بار قومس بذریعہ منبر و محراب، بذریعہ سٹیج ونیاو اسہِ بار بار عوامس، مت ٲسۍتوکھ یِم مسخر کھالان، ممبر و محرابن پٮ۪ٹھ مت ٲسۍتو یِہُنٛد بوزان، یِم کرنو گمراہ، یِم چھِ پانہٕ تہِ گٔمٕتۍ، تۄہہِ تہِ ژھٕننو کٔرِتھ۔ کیازِ یِم چھُنہٕ علمس منٛز راسخ آسان، علم گژھِ رٹُن راسخ علماہن نِش۔ بیٚیہِ یُس باعمل عالم آسہِ، تٔمِس نِش گژھِ علم رٹُن۔ یِم گٔے کینٛہن عالمن نِش، تِم ٲسۍ نہٕ پننِس علمس منٛز راسخ۔ تِمو دوٚپ یِمن، أسۍ دپہو تۄہہِ حیٖلہٕ امہِ خٲطرٕ کیٛاہ چھُ۔ وٕچھِو حیٖلہٕ کیٛاہ ووٚنہکھ۔ دوٚپہکھ، تُہۍ مہٕ ٲسِو بٹوارِ دۄہ گاڈٕ رٹان، تُہۍ تھٲیِو نالہِ کھٔنِتھ پننِس زٔمیٖنس کُن۔ یُتھُے بٹوار یِم گاڈٕ کھسن دٔریاوس، تُہۍ ٲسۍزیوکھ یِم نالیو نالیو انان، کران ٲسۍزیوکھ پننِس زٔمیٖن کِس کھۄڈس منٛز جمع۔ پتہٕ ٲسۍزیو آتھوارِ دۄہ گژھان تہٕ ٲسۍزیو کھۄڈٕ منٛز کھالان۔ یِمو کوٚر یِہوٚے بہانہٕ۔ یِم گٔے، امہِ پتہٕ گٔے دٔریاوس پٮ۪ٹھ، یِمو کھٔنہِ کھۄڈ پننٮ۪ن زٔمیٖنن تام، زٔمیٖنن منٛز کھٔنِکھ بٔڑۍ بٔڑۍ دۄب۔ یِم ٲسۍ گاڈن تھاوان یِمو نالیو نالیو واتنٲوِتھ، پننٮ۪ن دۄبن منٛز ٲسِکھ جمع کران، بٹوارِ دۄہ ٲسۍ نہٕ رٹان کینٛہہ، پتہٕ ٲسۍ گژھان آتھوارِ دۄہ تہٕ ٲسِکھ کھالان۔ پیغمبرن دوٚپُکھ، یہِ چھِ سیٚدِ سیوٚد روگردٲنی۔ یہِ چھِ نافرمانی اللہ تعالیٰ سٕنٛز۔ رۄب چھُ دپان، تُہۍ رٔٹِو ہفتہٕ کِس ہفتس بٹوار نہٕ۔ یِمو کوٚر حیٖلہٕ۔ ییٚلہِ یہِ حیٖلہٕ کوٚرُکھ، اللہ تعالیٰ ہس آیہِ نہٕ یِہٕنٛز یہِ روگردٲنی پسنٛد۔ اللہ تعالیٰ ہن کوٚر یِمن عذاب۔ اور تۄہہِ چھِ پتہ عذاب کوٗتاہ سخت اوس؟ قردة والخنازیر۔ قرآن چھُ ونان، ییٚلہِ یِم امہِ دۄہ روتلہِ شۄنٛگۍ، صُبحن چھِ لُکھ پرٛاران، یِم گژھن بستی وٲلۍ بیدار، اتہِ چھُنہٕ بستی وول بیدارٕے گژھان کانٛہہ۔ أنٛدۍ پٔکۍ یِم لُکھ ٲسۍ، یِم آیہِ بستی والٮ۪ن بیدار کرنہٕ، یِمو مٕژراے دارِ دروازٕ، اتہِ چھُ أنٛدرٕ نیران سور، بیٚیہِ چھِ نیران پٔنٛزۍ۔ مفسرین چھِ فرماوان، یِم یِہِنٛدۍ بُزرگ ٲسۍ، تِمن بنٲے اللہ تعالیٰ ہن خنزیر، یِم یِہِنٛدۍ جوان ٲسۍ، تِمن بنٲے پٔنٛزۍ اللہ تعالیٰ ہن۔ یِمو کٔر روگردٲنی۔ رۄب سٕنٛدٮ۪ن احکامن ییٚلہِ أسۍ روگردٲنی کرو، پیغمبر صٲبنٮ۪ن سنتن ہٕنٛز ییٚلہِ أسۍ نافرمٲنی کرو، تۄہہِ چھا باسان اللہ تعالیٰ ترٛاوِ نہٕ اَسہِ امتحانس اندر؟ یہِ چھُ رۄب سُنٛد فضل تہٕ یتھ اُمتس پٮ۪ٹھ رۄب سٕنٛز مہربٲنی۔ نبی رحمتو کوٚر دعا، رۄبا، یتھ اُمتس کٔرۍ زِ نہٕ عذاب، نتہٕ یِم سٲنۍ کارِ کرتوٗت چھِ، تِم چھِ بنی اسرائیل کھۄتہٕ تہِ زیادٕ خطرناک۔ رسول کریم صلی اللہ علیہ وسلمو فرمو، بنی اسرائیلس منٛز ووٚتھ کانٛہہ بدبخت، تٔمۍ کوٚر ماجہِ سۭتۍ زنا۔ مےٚ چھُ یقین میٲنِس اُمتس منٛز وۄتھن یِم بدبخت تہِ یِم ماجن سۭتۍ بدکٲری کرن۔ اور ایسا ہوا بھی واللہ۔ آپ کے اس کشمیر میں ایسا ہوا، مٲلۍ کٔر کورِ سۭتۍ بدکٲری، کورِ ژوٚٹ مٲلِس پرچہِ تھانس منٛز۔ تۄہہِ چھا پتہ یہِ؟ بٲے کٔر بیٚنہِ سۭتۍ زیادتی، بیٚنہِ ژوٚٹ بٲیِس پرچہِ۔ اور حال حالٕے سرینگرس منٛز کینٛہہ رٮ۪تھ برونٛہہ، یُس تقریباً سٲرسٕے میڈیاہس منٛز آو، اِوٕن دو سوشل میڈیاہس منٛز ٲس سۄ خبر جنگلہٕ کہِ نارٕ پٲٹھۍ پھٔہلیمٕژ۔ 6 ؤرِش کِنہٕ 5 ؤرِش بچی ٲس گژھان ہمساین ہُنٛد گِنٛدنہِ۔ 6 ؤرِش بچی۔ امیجن ہیٚکہِ نہٕ انسان کٔرِتھٕے، 6 ؤرِش بچی۔ سۄ ٲس ہمساین ہُنٛد گِنٛدنہِ گژھان۔ پتہٕ کوٚر أمۍ کینٛہہ 2 رٮ۪تۍ 3 رٮ۪تۍ بعد أمِس بچی کوٚرُن بار بار یٔڈ دود۔ 6 ؤرِش بچی، أمِس کیٛاہ پتہ؟ سۄ نِیہِ ڈاکٹرس نِش، تٔمِس دوٚپُکھ، أمِس سۭتۍ چھِ یِتھ پٲٹھۍ زیادتی گٔمٕژ۔ ہمساین اوٚنُکھ رٔٹِتھ اور تٔمۍ کوٚر اعتراف کہِ مےٚ ہسا چھِ یہِ غلطی گٔمٕژ 6 ؤرِش بچی سۭتۍ۔ رۄب سٕنٛدٮ۪ن احکامن ہٕنٛز نافرمٲنی، رسول رحمت سٕنٛدٮ۪ن سنتن ہٕنٛز نافرمٲنی، یہِ چھُ سانہِ ذلت و پسپٲیی ہُنٛد اکھ بوٚڑ اکھ سبب اکھ۔ بنی اسرائیل تہِ بنیو روگردان، تِمن کرنو رۄبن لعنت داؤد علیہ السلام سٕنٛدِ زبٲنہِ مبارک، بیٚیہِ عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِ زبٲنہِ، تِمن پٮ۪ٹھ آیہِ لعنت کرنہٕ، تِم تہِ بنے روگردان۔ پتہٕ ووٚننکھ رۄبن، "افتؤمنون ببعض الکتاب وتکفرون ببعض؟" تُہۍ چھِو دپان أڑ ہن مانو تہٕ أڑ ہن مانو نہٕ۔ اے بنی اسرائیلو، تُہۍ چھِو دپان أڑ ہن مانو کتابہِ ہٕنٛز تہٕ أڑ ہن مانو نہٕ کینٛہہ، تی چھُ اسہِ گوٚمُت۔ أسۍ چھِ دپان أڑ ہن مانو، مگر أڑ ہن مانہاو نہٕ۔ سۄ ہن مانہاو یۄس مےٚ مزاجس موافق آسہِ ہا، سۄ ہن مانہا نہٕ بہٕ کینٛہہ یۄس نہٕ مےٚ مزاجس موافق آسہِ ہا۔ رۄب چھُے ونان، "ادخلوا فی السلم کافۃ"، یہِ دیٖن چھُے مانُن، تیٚلہِ چھُے پوٗرٕ مانُن، نتہٕ نہٕ۔ اتھ چھِ سٲنۍ علماء دپان، اگر یتھ دیٖنس منٛز دٲخل چھُ گژھُن، مسواک ہٮ۪تھ چھُ دٲخل گژھُن۔ یہِ کیٛاہ گوٚو مسواک ہٮ۪تھ؟ کانٛہہ وَنہِ، "بہٕ مانہٕ سورُے دیٖن، مگر دیٖنس منٛز مانن نہٕ مسواک۔" أمِس دپو، "ژےٚ مونُتھ نہٕ سورُے دیٖن۔" دیٖن چھُ، یہِ چھُ کمپلیٹ وے آف لایف، یہِ چھُ کمپلیٹ کانسٹیٹیوشن۔ اگر ژٕ سورُے دیٖن مانکھ، مسواک مانکھ نہٕ دیٖنس منٛز کینٛہہ، معنی گوٚو ژٕ چھُکھ نہٕ دیٖنس منٛز پوٗرٕ پوٗرٕ دٲخل۔ ژےٚ چھُے دیٖنس منٛز دٲخل گژھُن، مسواک ہٮ۪تھ چھُے دٲخل گژھُن، معنی گوٚو لۄکٹہِ کھۄتہٕ لۄکُٹ مسلہٕ تہِ چھُے دیٖنُک تسلیٖم۔ تیٚلے گوٚو ژےٚ مونُتھ دیٖن، تیٚلے گوٚو ژےٚ کوٚرُتھ اِمپلِمٮ۪نٛٹ پننہِ زندگی پٮ۪ٹھ۔